یہِ وٕچھتو تُہۍ، یہِ پورشن چھُ، یَتھ منٛز چھِ یِم اکھ زٕ چھِ یَتھ منٛز بَڈٕس تھٲومٕتۍ حظ اَسہِ۔ تہٕ مگر اَمہِ برونٛہہ چھَنہٕ ٲسمٕتۍ اَسہِ کہِ تۄہہِ چھُو اَمہِ برونٛہہ تہِ اَتھ کَٹٲے اشفاق صٲب کٔرمٕژ۔ وٕچھ حظ۔ تُہۍ وٕچھِو، میٲنِس کیمرا مینَس چھُس بہٕ وَنان، تُہۍ ہٲیِو یہِ پورشن، یہِ چھُ یوٚت تامَتھ چھُ بلایِنٛڈ پورشن، یہِ چھُ اَنٛد ہٮ۪تھٕے چھوٚلمُت یہِ ہن۔ تہٕ یہِ ایٚکٹِویٹ کرنہٕ خٲطرٕ کوٗتاہ ٹایما لَگہِ اَتھ تہٕ یَتھ کَٹایہِ کیٛاہ چھُکھ ژٕ وَنان اشفاق صٲب؟ وٕچھ حظ، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھِ اَتھ کَٹٲے، ییٚمہِ ساتہٕ یہِ چھُ تَتھ کوٚرمُت، مطلب، یِم چھِنہٕ حظ اَنٛد ہٮ۪تھ اَتھ تُلمٕتۍ۔ پَتہٕ چھِ یہِ وۄنٛڈ آسان، وٕچھ حظ، وٕنہِ چھِنہٕ یِم وۄنٛڈ آمٕتۍ پوٗرٕ بَرنہٕ، وٕنہِ چھِ اَتھ یِم وۄنٛڈ أتی۔ گوٚو، کُلِس چھِ لَگان نٮ۪صفہٕ نیوٗٹرِشَن کَتھ سۭتۍ تہِ، یِم وۄنٛڈ ہیٖل اَپ کَرنَس منٛز۔ گوٚو، اَتہِ چھِ ٹایم لَگان أمِس۔ نتیٖجہٕ کیٛاہ درٛاو، ییٚلہِ نہٕ یِمو بَڈٕس، پَتہٕ ییٚمہِ ساتہٕ أسۍ آے یور، وٕچھ حظ، یَتھ چھُ وٕنکیٚس وٕچھان، بَڈٕس کۭتیٛاہ چھِ۔ چھُو حظ وٕچھان؟ یہِ چھُ وٕنہِ ٹوٹل، مطلب، 2 ؤرِیَن منٛز۔ تو تھوڑا لَگہِ اَتھ ٹایم وٕنہِ تہِ، مگر بہرحال یہِ گژھِ سیوٚد۔ بیٚیہِ چھِ کُنہِ جایہِ، مطلب، رِجَنریشَن، یَتھ اَسہِ باسہِ لٔنٛڈ چھِ رِجَنریٹ کَرٕنۍ، مطلب، وٕچھو، کُنہِ جایہِ چھِ تیُتھ لٔنٛڈا تہِ آسان۔ یَتھ تۄہہِ چھِ کٔرمٕژ یہِ لٔنٛڈ ترٛٲومٕژ۔ نہ، یہِ واریاہَن ہاوَے ژےٚ بہٕ کُنہِ جایہِ لٔنٛڈ، تہٕ تَتٕے چھِ آسان۔ یہِ ٲس لٔنٛڈ، یَتھ ٲس لٔنٛڈ، یہِ ٲس یَتَس، یہِ ٲس اَندَر کُن ترٛٲومٕژ سٲرٕے۔ یہِ اوس اَندَر بلایِنٛڈ، یَتھ اوس نہٕ کِہیٖنۍ، یہِ ٲس خٲلی۔ پَتہٕ کٔر کٲم، گۄڈٕنِکہِ ؤری یَتھ ژھُن مےٚ، یہِ ٲس برابر ہُتھ پورشَنَس تام لٔنٛڈ برابر۔ سٮ۪نٹرَس پٮ۪ٹھ لوے کَٹ یَتھ۔ سٮ۪نٹرَس پٮ۪ٹھ ییٚمہِ ساتہٕ کَٹ لوے، اَکھ أنۍ أسۍ سٹرانٛگ، سٹرانٛگ کٔڑ یَتھ نٮ۪بر تہٕ یَپٲرۍ گٔے سَفر سٲری ایٚکٹِویٹ۔ تُہۍ چھِو وٕچھان وٕنکیٚس یَتھ کۭتیٛاہ بَڈٕ چھِ، یہِ چھِ 100% مگر اشفاق صٲب، یَتھ چھُس بہٕ یَژھان تۄہہِ بیٚیہِ رَکاوُن۔ یِم اَسہِ وۄنۍ یِم کۄکَر پانٛچھ تھٲے، یِم چھِ اَسہِ بَڈَس، أسۍ چھِ مجبوٗر تھاونہٕ خٲطرٕ، یَتھ کیٛاہ تھاوو اَمہِ وَغٲر؟ یہِ چھُ گوٚمُت اَنٛد ہٮ۪تھٕے، مان ژٕ، چھوٚلتھٕے، وۄنۍ تھاوو أسۍ یِم۔ یَتھ منٛز ما گژھِ اَتھ گَنٮ۪ر؟ یا یَتھ منٛز پوشا پَتہٕ مال؟ یہِ چھُ تھاوان، مطلب، یہِ چھُنہٕ حظ، یہِ باغ وُنہِ آو نہٕ یہِ پوٗرٕ فروٗٹَس پٮ۪ٹھ کِہیٖنۍ۔ یہِ چھُنہٕ 100، یہِ چھِ، مطلب، ژےٚ وٕچھِتھ اَتھ منٛز لٔنٛڈ اَکھ، یَتھ چھِ تھوڑا سَپر لٔگمٕتۍ، یہِ بَنہِ تھوڑا، اگر گٔنۍ تہِ چھِ اَتھ سَپر، أڑۍ چھِ زیٖٹھۍ، أڑۍ چھِ لۄکٕٹۍ، تہٕ مگر یَتھ چھِ بَنیمٕتۍ، الحمدللہ بَنیمٕتۍ چھِ۔ ییٚمہِ ساتہٕ یہِ پوٗرٕ یی نہٕ یہِ، تہٕ لٔنٛڈ تہِ گژھِ کَمزور، تَمہِ ساتہٕ چھِ یہِ پٮ۪وان رِنوویٹ کَرُن۔ کیٛاہ چھُ پٮ۪وان کَرُن؟ رِنوویشَن چھِ أکِس پروٗنَرَس خٲطرٕ ییٖژ ضروٗری، اور یہِ گژھِ یاد تہِ تھاوُن زِ اگر أمِس 100% فروٗٹ اَکے ؤریہِ چھِ، یہِ گژھِ تھوڑا بہت رِنوویٹ کَرُن۔ فار ایٚگزامپٕل، وٕچھ حظ، وٕچھ، اشفاق صٲب، یَتھ چھِ بیٛاکھ اَکھ ایٚگزامپٕل اَکھ۔ یہِ لنٛگ، یَتھ أسۍ لنٛگ تہِ چھِ وَنان، لوٚنٛگ تہِ چھِ وَنان۔ تُہۍ وٕچھِو ییٚتہِ پٮ۪ٹھ، چلو، بَن گیا ٹھیٖک، یَتھ یُس کلوز چھِ یَتھ جایہِ، یَتھ چھِ کھسنہٕ وَسنہٕ خٲطرٕ چھِ یِم ٹٮ۪نٛٹ پھٹٲنی یا یہِ چھِ ٹھیٖک۔ مگر تُہۍ وٕچھِو ییٚتہِ پٮ۪ٹھ کَٹھ ٹاپَس تامَتھ چھِ ییٚتہِ کٕہٕنۍ ٹوٚنٛڈے تھوٚومُت۔ یہِ کہِ یہِ چھِ اشفاق صٲب یہِ یَتھ جایہِ۔ تہٕ مگر یہِ رِکَوَر گژھنہٕ خٲطرٕ کوٗتاہ ٹایما لَگہِ اَتھ؟ وۄنۍ یہِ ایٚکٹِویٹ، یہِ پورشَن ایٚکٹِویٹ کرنہٕ خٲطرٕ کوٗتاہ ٹایما چھُ چانہِ حساب، پننہِ ایٚکسپیٖریَنس حساب باسان ژےٚ؟ اَتھ یُس یہِ ڈیڈ وُڈ چھُنہ گژھان، یہِ چھِ ڈیڈ وُڈ، کیٛاہ چھِ؟ اَتھ ڈیڈ وُڈَس ایٚکٹِویشن کرنہٕ خٲطرٕ چھِ ٹوٹلی اَکُے آپشن آسان، سُہ گٔے رِجَنریشن۔ تاکہِ ژےٚ پھٹنَے نٔے سَپر اَتھ۔ باقٕے چھُنہٕ آسان، سُہ ہسا وٕچھ حظ، وٕچھ اَتھ بۄن بۄن کانٛہہ کانٛہہ کیٛاہ، یہِ کیٛاہ پھٹُن، یہِ کیٛاہ پھُٹمُت، اَمہِ برونٛٹھ اوس نہٕ اَتھ کِہیٖنۍ۔ گوٚو، یُس یہِ مطلب، اَتھ پھٹان چھُ نوٚو نوٚو، تَتھ چھِ رٲچھ کَرٕنۍ، تاکہِ سُہ گژھِ کیٛاہ سَپرَس منٛز تبدیٖل۔ وٕچھ حظ، یَتھ اگر نظر ترٛاوَکھ، یہِ کیٛاہ زَیُل زَیُل یُس اَتھ پھُٹمُت چھُ حظ وٕنکیٚس یِم، یہِ اوس نہٕ یَتھ کِہیٖنۍ، یہِ اوس کُنی۔ تہٕ ییٚمہِ ساتہٕ یِمَن کَٹ وٲلۍ، کَٹ ترٛٲے، نتیٖجہٕ درٛاو یَتھ پھُٹ کیٛاہ؟ یہِ آو زٲلِس منٛز واپَس۔ نتیٖجہٕ درٛاو یِمَن چھِ فروٗٹ بَڈٕس بَنان۔ وٕچھ حظ، تہٕ اشفاق صٲب، بیٛاکھ اَکھ چیٖز چھُ یہِ تۄہہِ یژھان رُکاوُن۔ تُہۍ ؤنۍ تو، ییٚمہِ ساتہٕ کہِ یہِ پورشَن یہِ درٛاو اَتھ، یہِ لٔنٛڈ چھِ اَتھ درٛامٕژ یَتھ یہِ، تہٕ اَکھ کَٹ کوٗتاہ ترٛاوَس، کٔژ آنٛچہِ گوٚو، مان ژٕ، پھل ٹَکھ یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، تہٕ سُہ کٔژ آنٛچہِ گژھِ ترٛاوُن یہِ؟ ژٕ ووٚن نہٕ ژےٚ مےٚ اوٚتام کہِ یُس پھل ٹَکھ چھُ تھاوُن یا پھل ٹَکھ، مطلب، ییٚمہِ ساتہٕ ژےٚ نٔو کٲنۍ آسہِ، نٔو کٲنۍ، مطلب، یَتھ نہٕ وُنہِ کانٛہہ، مطلب، سَپر ایٚکٹِویٹ چھُ گوٚمُت، مطلب، یُس وُنہِ بَڈ فارمیشن منٛز چھُ گوٚمُت، سُہ چھُ ویجٹیٹِو گرٛوتھ منٛز، تَتھ چھِ 3 ٹُو 4 آنٛچہِ ساروی کھۄتہٕ بیسٹ روزان۔ أڑۍ حظ چھِ وَنان 8 آنٛچہِ ٹَکھ ترٛاوُن۔ 8 آنٛچہِ ٹَکھ گوٚو، تَتھ بدلہٕ یہِ چھِ کٲنۍ ٲسمٕژ زیٖٹھ۔ مےٚ ووٚن حظ پِن۔ پِنَس تہٕ ہُتھ چھِ آسان آسمان زٔمیٖن فرق۔ یہِ چھِ پِن۔ 3 آنٛچہِ پِن، یہِ چھِ پِن، یہِ چھِ فروٗٹ پِن، یہِ چھِ فروٗٹ پِن۔ وٕچھ، وۄنۍ ییٚمہِ ساتہٕ ژےٚ یہِ فروٗٹ پِن ٲسٕے نہٕ کِہیٖنۍ، کُنہِ جایہِ ٲس، مطلب، ٲس کانٛہہ پِنا، مطلب، یہِ چھِ، مطلب، ویجٹیٹِو گرٛوتھ منٛز زیادٕ زیٖٹھ، یا آسہِ 2 فُٹ زیٖٹھ، 2.5 فُٹ زیٖٹھ، تَتھ چھِ ژےٚ ترٛاوُن 3 آنٛچہِ کَٹ۔ کوٗتاہ چھُ ترٛاوُن؟ 3 ٹُو 4 آنٛچہِ کَٹ۔ یہِ چھِنہٕ یَلَے ترٛاوٕنۍ کِہیٖنۍ۔ ہاں، وۄنۍ چھِ کیٛاہ 8 آنٛچہِ، 9 آنٛچہِ۔ چھِ حظ یہِ کیٛاہ؟ یَتھ چھا ٹِپَس پٮ۪ٹھ فروٗٹ، یَتھ چھا سایڈَس فروٗٹ۔ یُس زَن فروٗٹ دِنَے نا، یہِ چھُ پَتہٕ پَتھ نِنۍ، یہِ چھُنہٕ پَتہٕ یوٗر ترٛاوُن یَلہٕ، کیٛازِ یَتھ چھِ کیٛاہ پَتہٕ گٔمٕتۍ سَپر ایٚکٹِویٹ۔ یہِ چھُ پَتہٕ یَتُتھ تُلٕنۍ تھوٚد، مگر گۄڈٕ چھِ یَتھ فروٗٹ ہیوٚن۔ ہیوٚن، ہیوٚن۔ آ، ییٚمہِ ؤری چھِ لٲزمَن یَتھ فروٗٹ۔ یہِ چھُنہٕ حظ، یہِ چھُ ڈیفِنِٹلی، یَتھ ما شک، یہِ چھُ ڈیفِنِٹلی۔ وۄنۍ زَن ترٛاوان یَتھ أسۍ ٹَکھ، یہِ مۄکلے یا فروٗٹٕے۔ پَتہٕ تہِ گژھان اَتھ پٔتۍ کِنۍ یِم ایٚکٹِویٹ، مگر مسلہٕ چھُ وٕنکیٚس چھِ أسۍ فِلحال ہیوٚن اَسہِ۔ یَتھ چھِ وٕنکیٚس فروٗٹ بَڈَس کَم، اس لیے ییٚمہِ ؤری اگر اَتھ پوش یَتھ درٛاو، پَتہٕ باقیَن ؤرِیَن آسہِ اَتھ پٔتۍ کِنۍ تہِ۔ اوٚتام یوٗتاہ رِجَنریٹ چھُ گوٚو نہ حظ مٔشتٕے، رِجَنریٹ اِن the sense, یَتھ چھِ لٔنٛڈ، نٔو لٔنٛڈ رٔچھ۔ وٕچھ حظ، یَتھ چھِ سَپر گٔمٕتۍ ایٚکٹِویٹ کیٛاہ۔ پوٚز کَتھ۔ تہٕ اشفاق صٲب، ٲخرَس پٮ۪ٹھ میٛانٮ۪ن یِم ویٖڈیو وٕچھَن، یِمَن خٲطرٕ کیٛاہ چھُکھ ژٕ میسیج یَژھان دیُن؟ بیٚیہِ یِم لوٗکھ چھِ، یِمَن نہٕ بِچارٮ۪ن پَے چھِ کِہیٖنۍ، تہٕ واریاہَن چھِنہٕ باغَن ہٕنٛز نالیج کینٛہہ، یِمو چھِ باغ بَنٲومٕتۍ، مگر باغَن ہٕنٛز نالیج چھَکھ نہٕ کِہیٖنۍ، کَٹٲے کِتھ پٲٹھۍ چھِ کَرٕنۍ یا باقٕے چیٖز کَرٕنۍ، یِہِنٛدِ خٲطرٕ کیٛاہ چھُکھ ژٕ یَژھان میسیج دیُن؟ وٕچھ حظ، بہٕ وَنہٕ اَکٕے کَتھ، چاہے وٕنکیٚس کانٛہہ جوان چھا، پڑھا لکھا چھا، یا ہر اَکھ چھُ یَتھ سۭتۍ وابستہٕ، یَتھ ہارٹیکلچرَس سۭتۍ چھِ سٲری وابستہٕ۔ گوٚو، أمِس پَزِ اَتھ کُن دیان دیُن۔ وٕنکیٚنٕکۍ جوان اگر أسۍ وٕچھو، ڈرٛگسَس سۭتۍ یا باقیَن چیٖزَن سۭتۍ چھِ مُلوث، تہٕ یِم چھِ یَژھان اَسہِ گژھِ ہے اورَے تعلق ٹنٛگُن، یِم ہٮ۪کَن نہٕ ؤسِتھ۔ اَتھ چھِ محنت کَرٕنۍ، اَتھ چھِ ہارڈ ؤرٕک کَرٕنۍ۔ اور بیٚیہِ گژھِ کُنہِ تہِ چیٖزُک پیشَن آسُن زِ بہٕ گژھٕ کُنہِ چیٖز ہیٚچھُن۔ وٕچھ حظ، اورٕ آو نہٕ کٕہٕنۍ ہیٚچھِتھ۔ بہٕ تہِ چھُس، مےٚ تہِ گٔے 7، 8، 9 ؤری کَٹٲے کَران، گوٚو وُنہِ چھِ ہیٚچھٲنی۔ وَنہٕ کہِ زَمَس تام چھِ ہیٚچھُن۔ تہٕ یہِ چھُ روزُن ہیٚچھان۔ ییٚلہِ نہٕ پیشَنٕس اِنسان، سُہ ہیٚکہِ نہٕ ہیٚچھِتھ کِہیٖنۍ۔ تہٕ بیٚیہِ چھِ تھاوُن خاص خیال، واچ آوُٹ کَرُن۔ مےٚ چھِ باغ، مےٚ چھِنہٕ اَتھ کَٹٲے ییٚتِس، ہاں۔ باغُک مینیجمٮ۪نٛٹَس منٛز ییٚلہِ أسۍ حِساب چھِ کَران، گۄڈٕنیُکُے چیٖز چھِ یِوان اَتھ، سُہ گٔے کَٹٲے۔ یہِ گژھِ مےٚ صحیح گژھٕنۍ۔ کَٹٲے گژھِ صحیح، پَتہٕ چھِ مےٚ باقٕے چیٖز یِوان۔ چاہے مےٚ پَتہٕ پالنیشنُک مسلہٕ چھا، چاہے مےٚ پَتہٕ تَمہِ پَتہٕ یہِ دَوہُک مسلہٕ چھا یا کھادِ ہُنٛد مسلہٕ چھا، یِم چھِ اَمہِ پَتٕکۍ مسلہٕ۔ اور اَتھ سۭتۍ آز چھُ سورُے کینٛہہ، یہِ چھُ وٕچھان، آز چھُ زمانہٕ تیز، آز چھِ یِوان ویٖڈیو اَپڈیٹ، کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن، وٕچھان چھِ أسۍ ویٖڈیو مٔنٛزۍ۔ اور یِم ایٚکٕسپٲرٹ آسان تہِ چھِ، مطلب، زبردست ایٚکٕسپٲرٹ، تِمَن نِش ہیٚچھُن، اَتھ چھُنہٕ تیوٗت ٹایم لَگان کِہیٖنۍ۔ اور پَتہٕ پنٛنِس گَرَس منٛز تہِ یہِ بہٕ ہُپٲرۍ یَپٲرۍ پھیرٕ، تَمہِ کھۄتہٕ کَرٕ کٲم، پنٛنِس باغَس وات۔ اور بیٚیہِ کیٛاہ چھِ، اَتھ چھِ ضروٗری ایٚگرِکَلچَر باپَتھ، یہِ چھِنہٕ دُکٲنی یٲژ تُلٕنۍ کِہیٖنۍ، بلکہِ چھُ ہیٚچھُن۔ کیٛاہ چھِ؟ کیٛاہ چھِ؟ ہیٚچھُن۔ وٕنکیٚس چھِ آن لاین کلاس تہِ یِوان، ییٚتہِ چھِ یِوان RGDC چھِ، تہٕ تَتہِ چھِ آن لاین فارمِنٛگ ہیٚچھناوان، A to Z modern farming یا باقٕے چھِ، مطلب، ییٚتہِ ہیٚچھان۔ یا the streets of Kashmir چھِ ہیٚچھناوان، کیٛاہ چھِ وَنان؟ مطلب، واریاہ چھِ تِم وٕنکیٚس یوٗتھٕز یِم ہیٚچھان چھِ۔ اور ہیٚچھُن تہِ چھُ۔ تہٕ بیٚیہِ یَتھ چھِ اشفاق صٲب، یَتھ چھِ رُکاوُن، کیونکہ کشمیٖرَس منٛز چھِ آز پڑھے لکھے نوجوان چھِ واریاہ زیادٕ، تقریٖباً چھِ، مطلب، 50-60% چھِ وٕنکیٚس اَن ایٚمپلایمٮ۪نٛٹ، یِم پٔرۍوُن چھِ، تِمَن چھِنہٕ روزگار چھِنہٕ کِہیٖنۍ۔ مگر کٲشرٮ۪ن چھُ پَنُن تہِ یہِ ہارٹیکلچر سیکٹر، الحمدللہ ییٚتہِ چھِ کٲشرٮ۪ن پَنُن تہِ۔ مگر یَتھ سۭتۍ چھِنہٕ یَژھان، یُس یہِ نوجوان چھُ، پوٚرمُت لیوٚکھمُت نوجوان، أمِس گٔے آلریڈی نالیج تہِ، أمِس گوٚو سہل ہیٚچھُن۔ تہٕ یِمَن خٲطرٕ کیٛاہ میسیج چھُو تُہۍ یَژھان دِیُن؟ یِمَن خٲطرٕ یِہے میسیج زِ اَتھ چھُ نیرُن، اَتھ چھُ کَمر گنٛڈُن، اَتھ چھُ ہارڈ ؤرٕک کَرٕنۍ اور یہِ چھُ ہیٚچھُن، تاکہِ بہٕ تہِ گژھٕ نہٕ بنٛد پَگاہ۔ چاہے اگر بہٕ یہِ سِکِل ہیٚچھِ، زَن تہِ میون وَنٛدٕ چھُ گژھان کارگر، بہٕ چھُس نہٕ وَنٛدَس بِہِتھ پَتہٕ آسان۔ وٕچھ، نَتہٕ چھِ مےٚ وَنٛدَس نَرِ ؤٹِتھ بِہُن۔ اَمہِ موٗجوٗب مےٚ نِش چھِنہٕ کانٛہہ سِکِل۔ اگر ژےٚ یہِ سِکِل خۄدایَن دیُتنَے، ہوش دٮ۪ماغ دیُتنَے، ژےٚ ہیٚچھُتھ یہِ، اَکھ واتہِ بیٚکِس تہِ فٲیدٕ، دوٚیِم چیٖز پَنٕنہِ رۄپیہِ 10 تہِ زینَکھ۔ بیٚیہِ چھُ لاسٹ اَکھ چیٖز یُس چھُس بہٕ یَژھان وَنُن، یُس یہِ، کیٛاہ چھِ وَنان، کَٹایہِ ہُنٛد چھُ یا مینیجمٮ۪نٛٹ باغُک چھُ، خاص کر چاہے مُلٲزِم ٲسۍتَن یا ہُتھَے پٲٹھۍ تہِ ٲسۍتَن یا مُلٲزِم روٚستُے تہِ ٲسۍتَن اِنسان، خاص کر تھوڑا بہت تقریٖباً 50% نالیج گژھِ باغہٕ وٲلِس پانہٕ تہِ آسٕنۍ۔ اگر أمِس کانٛہہ کَٹاے وول یی، کانٛہہ دوا چھَکَن وول یی یا باقٕے چیٖز، مٲلکَس گژھِ پانہٕ تہِ آسٕنۍ پَے، یِم کیٛاہ چھِ مےٚ باغَس منٛز کَران۔ یَتھ باغَس منٛز وٕچھ مےٚ آلریڈی یُس یِمو اَنٛد ہٮ۪تھٕے چھُلِتھ نیوٗمُت، تہٕ مٲلکَس بَنہِ نہٕ بِچٲرِس آلریڈی پَے کِہیٖنۍ یَتھ کیٛاہ چھُ کَرُن۔ مگر یِم کَٹاے وٲلۍ تہِ چھِ بٔمٕتۍ، تِم تہِ چھِ اَنٹرینٕے بٔمٕتۍ، یِم تہٕ آمٕتۍ چھِ، تِمو چھِ نیوٗمُت یِتھَے پٲٹھۍ ژٔٹِتھ۔ تَوَے چھِ میٛٲنۍ میسیج تہِ چھِ لاسٹ، اشفاق صٲبُن وَنُن تہِ چھِ یی، میٛٲنۍ میسیج تہِ چھِ لوٗکَن یِہوٚے کہِ پانہٕ تہِ ہیٚچھِو۔ اگر نہٕ پَتہٕ پنٛنیو اَتھٕ کٔرِو کِہیٖنۍ، تُہۍ أنِو پَتہٕ موٚزوٗرٕے أنِو، مگر پانہٕ گژھیو لٲزمَن نالیج آسٕنۍ۔ کیونکہ باقٕے یِن اَنٹرٛن نفر یِن، یِم ہٮ۪کَن اَتھ ژٔٹِتھ تہِ، تہٕ یہِ چھُ باغ چھُ بَنان 20 ؤرِیَن منٛز، 25 ؤرِیَن منٛز، پَتہٕ چھِ گژھان 25 ؤرِیَن ہٕنٛز محنت ضایع۔ اگر تۄہہِ سون یہِ ویٖڈیو آسیو پَسنٛد آمُت، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو باقیَن گرُپَن منٛز شِیر، باقیَن لوٗکَن سۭتۍ شِیر۔ بِہِو رۄبَس حوالہٕ، السلام علیکُم۔